امہِ پتہٕ کٔر پتہٕ نبی کریم صلی اللہ علیہ وآلہ وسلمو ییٚمِچ عظمت بیان۔ شعب الایمانس اندر چھُ حدیث مبارک، حضرت ابو سعید خدری رضی اللہ تعالیٰ عنہ چھُ روایت کران، فرماوان، فرمو رسول کریم صلی اللہ علیہ وآلہ وسلمو، فرموکھ، ییٚلہِ ماہ رمضانٕچ گۄڈٕنِچ راتھ چھِ یِوان۔ شاباش، ییٚلہِ گۄڈٕنِچ راتھ چھِ ماہ رمضانٕچ گۄڈٕنِچ راتھ چھِ یِوان، اللہ تعالیٰ چھُ پننہِ قۄدرت مطابق پننٮ۪ن سارنٕے یِمن مومن بندن رحمتٕچ نظر تراوان۔ سبحان اللہ۔ پتہٕ یِم تہِ اتھ رحمت چہِ نظرِ منٛز چھِ یِوان، اللہ تعالیٰ چھُنہٕ تِمن عذاب کران کینٛہہ۔ سبحان اللہ۔ بیٚیہِ بوٗزِو یہِ فِکرٕ، ییٚلہِ ماہ رمضانٕچ گۄڈٕنِچ راتھ چھِ یِوان، اللہ تعالیٰ چھُ پننہِ قۄدرت مطابق رحمتٕچ نظر تراوان۔ یِمن یِمن یہِ رحمتٕچ نظر پیٚیہِ، تِم چھِ اللہ تعالیٰ سٕنٛدِ عذاب نِش بچان۔ أسۍ کرو دعا، دپوس، پروردگارا، اگر نہٕ أسۍ پننیو گۄنہن ہٕنٛدِ سببہٕ اتھ نظرِ منٛز آسو آمٕتۍ کینٛہہ، وُنہِ تہِ چھُ ماہ رمضانٕے چلان، پروردگارا، اسہِ تہِ کر رحمتٕچ نظر۔ یا اللہ۔ یِمن کٔرٕتھ، تِمن کر تتھ منٛز مزید اضافہٕ۔ آمین۔ یِم نہٕ تتھ منٛز آیہِ، اسہِ تہِ ول تتھ رحمت چہِ نظرِ منٛز۔ آمین۔ امہِ پتہٕ کوٚر نبی کریم صلی اللہ علیہ وآلہ وسلمو بیان، فرموکھ، ییٚلہِ پتہٕ اکھ بندے خدا، اکھ امت حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم راتس اندر چھُ اللہ تعالیٰ سٕنٛدِ بارگاہ منٛز سجدٕ کران۔ اکھ بندے خدا چھُ روتلہِ ماہ رمضانس اندر سجدٕ کران بدربارِ ذاتِ پاکِ حضرت اللہ جل جل شانہ۔ نبی کریم صلی اللہ علیہ وآلہ وسلم فرماوان، أمِس چھُ اللہ تعالیٰ 1500 نیکی لیکھان نامۂ اعمالس۔ سبحان اللہ۔ أکِس سجدس بدل۔ سبحان اللہ۔ کیٛاہ؟ أکِس سجدس بدل۔ غور کٔرۍزیو۔ آز چھُ یِوان ماہ رمضان المبارکس اندر تہجدُک تہِ اہتمام کرنہٕ۔ بے شک۔ اگرچہ رکعژن ہٕنٛدِس تعدادس منٛز ہیوٚر بۄن چھِ رٮ۪وایتہٕ، مگر اکھ مشہوٗر طریٖق نبی کریم صلی اللہ علیہ وآلہ وسلمن ہُنٛد روٗد، تِم ٲسۍ ٲٹھ رکعژ تہجد ادا کران۔ یہِ تہِ چھِ یِوان روتلہِ ہٕنٛزٕے نماز۔ ییٚلہِ ٲٹھ رکعژ گٔے تہجد تہٕ 60 گٔیس سجدٕ۔ شام نماز تہِ آیہِ روتلہِ ہٕنٛز نماز۔ اتھ منٛز چھِ أسۍ پران ترٛےٚ فرض، زٕ پران سنت، زٕ پران جلدی سان اوابین۔ بے شک، بے شک۔ یاد گژھِ تھاوُن مسلہٕ، اوابینن ہُنٛد تعداد چھُ، زٕ تہِ ہٮ۪کو پٔرِتھ، شےٚ تہِ ہٮ۪کو پٔرِتھ، ٲٹھ تہِ ہٮ۪کو پٔرِتھ، 12 تہِ ہٮ۪کو پٔرِتھ، 20 تہِ ہٮ۪کو پٔرِتھ، یُس فرصت آسہِ شام خۄفتنس درمیان، مگر شام پتہٕ سۄنتو پتہٕ نہٕ کتھ کرٕنۍ کٲنٛسہِ سۭتۍ۔ اتھ نمازِ متعلق فرمووُکھ، ییٚمۍ یہِ نماز صلاة الاوابین پٔر، أمِس چھُ اللہ تعالیٰ نامۂ اعمالس لیکھان 12 ؤرین ہٕنٛدِ عبادتُک ثواب۔ سبحان اللہ۔ گوٚو، یِم آیہِ ستھ رکٲژ، اتھ گٔے ستن رکٲژن 14 سجدٕ۔ یِتھے پٲٹھۍ چھُ یِوان نمازِ عشاء، اتھ منٛز چھُ ژور رکٲژ فرض، زٕ رکٲژ سنت، ترٛےٚ رکٲژ وتر وٲجب، زٕ رکٲژ قیام اللیل۔ یِم گٔے 11 رکٲژ، اتھ گٔے 27 سجدٕ۔ کر تہجد گٔے ٲٹھ رکعت، شامچہِ گٔے ستھ رکعت، کھۄفتنچہِ گٔے 11 رکعت، یِم گٔے کُل 26 رکعت۔ سجدٕ گٔیس 52۔ روتلہِ ہٕنٛزٕے چھِ یِوان نماز۔ ییٚتہِ چھُ نبی فرماوان، ییٚمۍ روتلہِ اکھ سجدٕ دیُت ماہِ رمضانس منٛز، أمِس چھُ اللہ تعالیٰ 1500 نیکی لیکھان نامہ اعمالس۔ سبحان اللہ۔ کر وۄنۍ پانے حساب، ییٚمۍ 52 سجدٕ دِتۍ، کر 52 ضربِ 50، 1500، یِم گٔے 78,000 نیکی۔ سبحان اللہ۔ ییٚمۍ از تہجدُک اہتمام کوٚر، شامُک اہتمام کوٚر، کھۄفتنُک اہتمام کوٚر، أمِس چھُ ییٚمہِ حدیث کہِ مطلب مطابق اللہ تعالیٰ نامہ اعمالس لیکھان 78,000 نیکی۔ پتہٕ اگر یہِ برابر رٮ۪تس کرِ یِہوٚے عمل، کر تہٕ 78,000 ضربِ 30، یہِ کیٛاہ حض چھُ گژھان؟ 23,40,000 نیکی۔ سبحان اللہ۔ اللہ، کۭژاہ؟ یُس یُس بڑِ بڑِ ونہِ، تٔمِس لیکھِ پروردگار نامہ اعمالس ییٖژاہ نیکی۔ 23,40,000 نیکی۔ مگر ماہِ رمضانس منٛز چھِ أسۍ بیٛاکھ نمازا تہِ پران۔ سۄ تہِ چھِ روتلہِ ہٕنٛزٕے نماز، سۄ گٔے نمازِ تراویح۔ مشہوٗر طریٖق، صحیح احادیثو سۭتۍ، یتھ پٮ۪ٹھ اجماع امت سپدیو عرب سے لے کر عجم تک، تِم گٔے 20 رکعت۔ 20 رکعتن گٔے سیوٚدُے 40 سجدٕ۔ ییٚمہِ حدیث مطابق کر سا 40 ضربِ 1500، یِم گٔے 60,000 نیکی۔ ییٚمہِ اکھ تراویح از پٔر، أمِس چھُ 60,000 نیکی لیکھان اللہ تعالیٰ نامہ اعمالس۔ پتہٕ اگر یہِ مسلسل روزِ برابر ترٛہوٲنی دۄہن یہِ تراویح ادا کران، کر 60 ضربِ 30، یِم گٔے 18 لچھ نیکی۔ سبحان اللہ۔ تراویح اوت گٔے 18 لچھ نیکی، تہجد شام تہٕ کھۄفتن تتھ گٔے الگ 78,000۔ پتہٕ ییٚلہِ وۄنۍ رٮ۪تُک کوٚر اَسہِ ٹوٹل، ہُم گٔے 23,40,000 نیکی، یِم گٔے 18 لچھ نیکی۔ کر تہٕ 23,40,000 پلس 18 لچھ، یِم گٔے تقریباً 41,40,000 نیکی۔ سبحان اللہ۔ اللہ، وٕچھ ماہِ رمضانس کیٛاہ چھُ عظمت۔ اَسہِ چھُنہٕ یقیٖن محکم تھاوُن کہِ سٲنۍ آگن فرمو۔ اَسہِ چھُ اَتھ پٮ۪ٹھ ایٖمان۔ اَسہِ چھُ۔ مگر بیٛاکھ کَتھ چھَنہ، اگر یہِ اکاؤنٹ آسہِ اوپُن، یِتھ پٲٹھۍ نہ اَسہِ چھُ جموں کشمیر بینک، پنجاب نیشنل بینک، علاقائی دیہاتی بینک یا سٹیٹ بینک وغیرہ، تھٲیِو مےٚ کُن توجہ۔ ژٕ چھُکھ اتھ رۄپیس 10,000 تراوان، وٕنکیٚن چھُ ٹیکنالوجی ہُنٛد دور، ژےٚ چھِ آسان یِم تراونَے، ژےٚ چھےٚ یِوان موبایلس پٮ۪ٹھ میسیج، ہے، ژےٚ ٲسی 90,000 اوٚتام اکاؤنٹس منٛز، وۄنۍ بٔرِتھس آز بیٚیہِ 10,000، یہِ گوٚو لچھ۔ بے شک۔ ژٕ چھُکھ ATM پٮ۪ٹھ ٹرانسفر کران کٲنٛسہِ یا رۄپیس 10,000 کڑان، سۭتی چھِ میسیج یِوان، ژےٚ اوسُے لچھ اتھ منٛز، وۄنۍ روٗدۍ 90,000۔ اگر یہِ اکاؤنٹ تہِ یِتھے پٲٹھۍ آسہِ، ژےٚ چھُے پتہ، تیٚلہِ نیرہن لُکھ مسجدو منٛز نٮ۪بر، زٕہٕے نیرہن نہٕ۔ دپہِ ہن تو، چش لالٕنۍ ؤتھۍ تہجد پرنہِ، تۄہہِ چھُوا وُنہِ پرنے؟ یِمو گژھن برونٛٹھ۔ صحیح، صحیح۔ تو دٮ۪دِ ہِنٛدۍ ؤتھۍ، تِمو آسہِ نفل تہِ پوٚرمُت، تُہۍ چھِو وُنہِ شۄنٛگتھٕے۔ تیٚلہِ گنٛڈہن دہوے بٲژ کھول، یِتھ پٲٹھۍ نہ أسۍ دپان چھِ، ہُمۍ بنوو دوٚیِم پور، اَسہِ چھا أکسٕے پورس پٮ۪ٹھ، یہِ چھُ زٔمیٖن کنال ژھٕنان اَمہِ خٲطرٕ کٕنِتھ۔ ہتو ہُمہِ أنۍ گٲڑۍ، نو سُہ چلایہِ گٲڑۍ، سون مُزٕ چلایہِ نہٕ گٲڑۍ، یہِ چھُ زٔمیٖن پایہِ دِوان ٹاس تہٕ أنِن گٲڑۍ۔ صحیح۔ چھِنہ أسۍ رٔشِک کران؟ واہ۔ اگر یہِ اکاؤنٹ یِتھے پٲٹھۍ آسہِ، خۄداے سُنٛد قسم، اگر شۄنٛگہِ ہی کانٛہہ۔ بے شک۔ کۄکر 25 گژھِ ہن لُکن أچھن راتس عبادت کٔرۍ کٔرۍ۔ کیازِ؟ دپن چش لالٕنۍ گٔے برونٛٹھ، دٮ۪دِ ہِنٛدۍ گٔے برونٛٹھ۔ مامہٕ لالٕنۍ گٔے برونٛٹھ، ٹٲٹھۍ سٕنٛدۍ گٔے برونٛٹھ، أسی بیٚہموا پتھ؟ یِم ما گژھن مقبرن منٛز تہِ پننٮ۪ن میتن آلو کرنہِ؟ ہتو، اتہِ گٔیوٕ 10 10 ؤری شۄنٛگِتھ، اتہِ کیٛاہ درٛاوٕ؟ تلو تھوٚد ؤتھِو، توتہِ کمٲیِو نیکی، اسہِ بڑِ بجٹ۔ مگر اسہِ زِندن پزِ یقین محکم تھاوُن کہِ ماہ رمضان چھُ یوٗتاہ برکت وول رٮ۪تھ، ییٚلہِ أسۍ کوٗشش کرو، اللہ تعالیٰ سٕنٛدِس حبیب سٕنٛدِس فرمانس پٮ۪ٹھ چھُ اسہِ محکم بھروسہٕ، اعتماد کہِ أسۍ ییٚلہِ یتھ قدر کرو، 41,40,000 نیکی یِن سٲنِس نامۂ اعمالس لیکھنہٕ۔ سبحان اللہ۔ اوے موٗجوٗب فرموو نا نبی کریم صلی اللہ علیہ وسلم، فرمووُکھ، اگر میٲنِس اُمتس پتہ لگہِ ماہ رمضان کیٛاہ چھُ۔ بے شک۔ کیٛاہ؟ ماہ رمضان کیٛاہ چھُ؟ یہِ گژھِ نا پتہ گۄڈٕ لگُن۔ اگر میٲنِس اُمتس پتہ لگہِ ماہ رمضان کیٛاہ چھُ؟ تیٚلہِ کرن دعا، دپن، خدایا، اکوے رٮ۪تھ کیٛازِ چھُ تھوٚومُت، بہوے کیٛازِ تھٲیِتھ؟ سبحان اللہ۔ اللہ۔ اکوے رٮ۪تھ کیٛازِ چھُ تھوٚومُت، بہوے رٮ۪تھ کیٛازِ تھٲوِتھ نہٕ؟ گوٚو، ییٚمۍ انسانن تہجدُک، شام نمازِ ہُنٛد، خۄفتن نمازِ ہُنٛد، تراویح ہُنٛد اہتمام آز کوٚر۔ وٕچھ، آز کوتاہ چھُ برکرم، توجہ مےٚ کُنتھ۔ وٕچھ، ریٹ کیٛاہ ہُرے، باو کیٛاہ ہُریو۔ ماہ شعبانس منٛز ٲس نہٕ یہِ ریٹ سانٮ۪ن سجدن کینٛہہ۔ نہ روزِ یہِ باو پگاہ ماہ شوالس منٛز۔ یہِ چھُ صرف سیل، سیل، سیل ماہ رمضانس بس۔ صحیح۔ مرحبا۔ یِتھ پٲٹھۍ اوٗنٛتۍ پور بازرس منٛز چھُ آز لوٚگمُت مارکیٹ، یتھ ونان چھِ سنڈے مارکیٹ۔ اتہِ چھُ بوٗٹھ کٕنٕنۍ، پینٹ شرٹ کٕننہِ، بانہٕ برتن کٕنٕنۍ، نُن چاے کٕنٕنۍ، صابن کٕنٕنۍ، مستوراتن ہٕنٛدۍ پلو کٕنٕنۍ، مردن ہٕنٛدۍ پلو کٕنٕنۍ۔ آز چھُ ریڈٕ وول دِوان کرٛٮ۪کہٕ، سیل، سیل، سیل۔ 500 ہُنٛد کھانٛڈ رس صرف 250۔ صحیح۔ نہ اوس یہِ راتھ 250 کٕنان بٹوارِ دۄہ، نہ کٕنہِ یہِ پگاہ ژٔنٛدٕروارِ دۄہ یہِ 250۔ یہِ چھُ خٲلی آز۔ یِتھے پٲٹھۍ نہ اوس یہِ ماہ شعبانس منٛز، نہ آسہِ یہِ ماہ شوال منٛز۔ چھُ سیل، سیل، سیل۔ کتھ سا؟ خداے سٕنٛدِس رحمتس، خداے سٕنٛدٮ۪ن انواراتن، خداے سٕنٛدِس برکتس، خداے سٕنٛدِس مغفرتس، خداے سٕنٛدٮ۪ن انعاماتن۔ اللہ تعالیٰ چھُ آز بٲگراوان، دپان، اورٕ گژھِ آسُن منگن وولُے یوت کانٛہہ۔ ییٚلہِ سٲیِل کرِ سوال، ییٚلہِ دامن دٲرِتھ اورٕ یی کانٛہہ، أمِس مغفرتہٕ سۭتۍ تہٕ رحمت سۭتۍ دامن برُن گٔے میٲنۍ کٲم۔ سبحان اللہ۔ اوے موٗجوٗب وٕچھ ریٹ کۭژاہ ہُرے۔ اوے موٗجوٗب ووٚن میٲنۍ مرشدِ کاملن، اسہِ سارنٕے ہٕنٛدۍ ہر دل عزیز عالمِ دیٖنن، خاص کر تھاوٮ۪ن محترم مقام جناب مولانا قاری شبیر احمد اویسی صٲب توجہ، خطیبِ ملت حضرت علامہ مولانا مشتاق احمد خان صٲب رحمۃ اللہ علیہ، یِم بسا اوقات یتھ دارالعلومس پٮ۪ٹھ آمٕتۍ چھِ خطاب کرنہٕ خٲطرٕ۔ وٕچھ، تِمو ییٚلہِ یہِ حدیث مبارک پننہِ جایہِ مطالعہ آسہِ کوٚرمُت، تِمو وٕچھ کیٛاہ لیوٚکھ ماہ رمضانس متعلق۔ فرمووُکھ، بیٚیہِ تھٲو مِنتھا اسہِ لایزالن۔ سبحان اللہ۔ ماہ رمضان کیٛاہ آو شوٗبہِ دار۔ سبحان اللہ۔ بیٚیہِ تھٲو مِنتھا اسہِ لایزالن۔ ماہ رمضان کیٛاہ آو شوٗبہِ دار۔ باو کھوٚت سجیدن آہن تہٕ نالن۔ سبحان اللہ۔ ماہ رمضان کیٛاہ آو شوٗبہِ دار۔ غور کٔرِو سا، باو کھوٚت سجیدن آہن تہٕ نالن۔ ماہ رمضان کیٛاہ آو شوٗبہِ دار۔ پروردگارا، ماہ رمضان کی برکت کر أمِس میٲنِس مرشدِ کٲملس جنتس منٛز درجات بلند۔ آمین۔ وٕچھ لاسٹس کیٛاہ لیوٚکھُن۔ دوٚپُن، مشتاق زاگہِ روز رحمت چھُ والن۔ سبحان اللہ۔ اللہ۔ کۄس گٔر کمہِ ساتہٕ سحر و افطار۔ سبحان اللہ۔ مشتاق زاگہِ روز رحمت چھُ والن۔ کۄس گٔر کمہِ ساتہٕ سحر و افطار۔ تھکھ یِنہٕ کڑکھ، مرحبا، آہن تہٕ نالن۔ سبحان اللہ۔ ماہِ رمضان کیٛاہ آو شوٗبہِ دار۔ سبحان اللہ۔ تھکھ یِنہٕ کڑکھ آلن، ماہِ رمضان کیٛاہ آو شوٗبہِ دار۔ گوٚو یہِ ریٹھ ٲس نہٕ اوترٕ سانٮ۪ن سجدن کینٛہہ۔ یہِ باو روزِ نہٕ ماہِ شوالس منٛز سانٮ۪ن سجدن کینٛہہ۔ یہِ ریٹھ چھِ صرف مخصوٗص ماہِ رمضانس۔ بے شک۔ کۭتیاہ خۄش قسمت چھِ تِم لُکھ یِم آز چھِ حیات، پتہٕ چھِ ماہِ رمضانس قدر کران۔ آفریٖن، ویلکم، صد مرحبا تِمن بُزرگن، نوجوانن، دوستن، ماجن، بیٚنٮ۪ن، کورٮ۪ن، لۄکٹٮ۪ن، بڑٮ۪ن بُزرگن، یِم ماہِ رمضانٕکۍ یِم ساتھ چھِ عبادتس منٛز گُزاران۔ امہِ پتہٕ فرمو نبی کریم صلی اللہ علیہ وآلہ وسلم، فرمووُکھ، یُس یہِ ماہِ رمضانس چھُ وۄنۍ روزٕ تھاوان، أتھۍ حدیث پاکس چھُ یہِ برونٛٹھ کُن۔ فرمووُکھ، یُس ماہِ رمضانس منٛز چھُ روزٕ تھاوان، أہنٛدِ خٲطرٕ یی جنتس منٛز سُرخ یاقوٗتن ہُنٛد اکھ گرٕ بناونہٕ۔ اتھ گرس آسن لعل و جوٲہراتن ہٕنٛدۍ 60,000 دروازٕ۔ سبحان اللہ، سبحان اللہ۔ یہِ کس یی عطا کرنہٕ؟ روزدرس۔ شاباش، کس یی عطا کرنہٕ؟ روزدرس۔ امہِ پتہٕ فرمو نبی کریم صلی اللہ علیہ وآلہ وسلم، فرموکھ، ییٚمۍ ماہِ رمضانس استقبال کٔرِتھ گۄڈٕنیُک روزٕ تھوو، روزدٔری سۭتۍ کوٚرُن مرحبا، ویلکم، خوش آمدید ماہِ رمضانس۔ نبی کریم صلی اللہ علیہ وآلہ وسلم فرماوان، توجہ تھٲیِو مے کُن، فرموکھ، امہِ دۄہ پٮ۪ٹھٕ ماہِ رمضان کِس ٲخری دۄہس تام چھُ اللہ تعالیٰ آسان أہنٛدٮ۪ن گۄنہن کران مغفرت۔ سبحان اللہ، سبحان اللہ۔ اور امہِ پتہٕ کوٚر نبی کریم صلی اللہ علیہ وآلہ وسلم بیان، فرموکھ، بیٚیہِ چھُ أمِس روزدر سٕنٛدِ خٲطرٕ صبح شام آسان اللہ تعالیٰ سٕنٛدۍ 70,000 ملائک رب العالمینس أہنٛدِ خٲطرٕ مغفرتُک زارٕ پارٕ کران۔ سبحان اللہ، سبحان اللہ۔ یعنی ژٕ آسان سحر کھٮ۪وان، ژٕ آسان ملازمتس، ژٕ آسان موزوٗرۍ دۄہس، ژٕ آسان زٔمیٖن ڈوٗر شیران، ژٕ آسان باغس دوا کران، ژٕ آسان روتلہِ آرام کران، مگر چھُکھ آسان بحالتِ روزدر، ماہِ رمضانس چھُکھ اہتمام کران۔ ژٕ ییٚتہِ تہِ دُنیاہس منٛز آسکھ، ژٕ نِندرِ منٛز آسکھ، ژٕ محوِ خواب آسکھ، چانہِ خٲطرٕ چھِ آسان 70,000 ملائک خداوندِ کریمس مغفرتُک زارٕ پارٕ کران۔ مرحبا، سبحان اللہ۔ ژٕ چلاوان دُکان، چانہِ خٲطرٕ یِوان خدایس مغفرت منگنہٕ۔ دٔسِل کران دٔسِل کٲم، تُہنٛدِ خٲطرٕ آسان خدایس ملک کران مغفرتُک زارٕ پارٕ۔ ژٕ شیران زٔمیٖن ڈوٗر، چانہِ خٲطرٕ آسان ملک کران خدایس مغفرتُک زارٕ پارٕ۔ ملازم کران ملازمت، أہنٛدِ خٲطرٕ آسان 70,000 ملائک خدایس کران مغفرتُک زارٕ پارٕ، مگر یُس آسہِ روزدر۔ امہِ پتہٕ فرمووُکھ ییٚتہِ حدیث پاکس ٲخرس اندر، فرمووُکھ، یُس روتلہِ یا یُس دۄہلہِ آسہِ ماہِ رمضان المبارکس اندر سجدٕ کران، أمِس چھُ پرٛٮ۪تھ سجدس بدل اللہ تعالیٰ جنتس منٛز اکھ اکھ کُل ووان۔ سبحان اللہ۔ مگر یہِ کُل چھُنہٕ چانہِ ژیرٕ کُجہِ ہٕنٛدۍ پٲٹھۍ کینٛہہ، چانہِ کِکر کُلِکۍ پٲٹھۍ کینٛہہ، چانہِ ڈوٗنہِ کُلِکۍ پٲٹھۍ کینٛہہ، چانہِ چانہِ بونہِ ہٕنٛدۍ پٲٹھۍ کینٛہہ، چانہِ ژوٗنٛٹھۍ کُلِکۍ پٲٹھۍ کینٛہہ، چانہِ ٲر کُلِکۍ پٲٹھۍ کینٛہہ، بلکہِ فرمووُکھ، یہِ کُل آسہِ تیوٗتاہ بوٚڑ، اتھ آسہِ سایہِ تیوٗتاہ، امہِ کِس سایس تل ہیٚکہِ گُرۍ سوار 500 ؤرین سفر طے کٔرِتھ۔ سبحان اللہ، سبحان اللہ۔ وۄنۍ گژھِوٕ تۄہہِ خیال، ہے، اسے کُلۍ اوٗنٛتۍ پورِ کٮ۪ن ییٚتہِ زیادٕ تہٕ تتہِ تہِ کُلی۔ اسہِ کیٛاہ یِمن کُلٮ۪ن کرُن؟ کُلے اسہِ ییٚتہِ تہِ، چاہے ڈوٗنۍ کُلۍ چھِ، چاہے ژوٗنٛٹھۍ کُلۍ چھِ، چاہے ٲر کُلۍ چھِ، چاہے ٹنٛگہٕ کُلۍ چھِ، چاہے بونہِ چھِ، چاہے بیٚیہِ کانٛہہ کُل چھُ، تتہِ کیٛاہ کرُن؟ اتھ چھِ زٕ معنی، یہِ چھُ حدیثس ظٲہِر۔ ہاں، یہِ چھُ حدیثس، اتھ چھِ زٕ معنی۔ وٕچھ، اکھ معنی گوٚو اتھ، ییٚتٮ۪ن ییٚتٮ۪ن یہِ کُل یی جنتس منٛز روزدٔری ہٕنٛدۍ سببہٕ لاگنہٕ، سُہ بنہِ جنتس منٛز چون جاگیٖر۔ سۄ چھِ تتہِ بنان چٲنۍ ملکیت۔ تھاو تس أزۍ کُلۍ رُوِتھ، تھاو سا أزۍ کُلۍ رُوِتھ، سۄ بنہِ پگاہ چٲنۍ میٲنۍ ملکیت، سُہ بنہِ جاگیٖر۔ اور بیاکھ معنی چھُ اتھ، ییٚلہِ جنتس منٛز یی چانہِ روزدٔری ہٕنٛدِ وجہ کُل لاگنہٕ، کُل وونہٕ، یہِ کُل کرِ برابر تا صبحِ قیامت ذکرِ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ یُس یِم ذکر اذکار اتہِ کرِ، یِمن سارنٕے ذکرن ہُنٛد ثواب یی تٔمِس نامۂ اعمالس لیکھنہٕ، یِہنٛدِ عملہِ ہٕنٛدِ برکت یہِ کُل آسہِ آمُت تتہِ لاگنہٕ۔ گوٚو اپٲرۍ تہِ فٲیدٕ ژےٚ۔ یِم چھِ ماہِ رمضانٕکۍ انوارات، ماہِ رمضانٕکۍ برکات، ماہِ رمضانٕچ رحمت، ماہِ رمضانٕکۍ انعامات۔ اوے موٗجوٗب فرموو حضرت شیخ العالم شیخ نور الدین نورانی، بڑِ بڑِ ؤنِو رحمت اللہ۔ فرمووُکھ، راو ترٛوو اسہِ نِش ماہِ رمضان، أسۍ نوح زنٮ۪ن لیاقت۔ سبحان اللہ۔ فرماوان، اکثر چھُ یِوان وٕچھنہٕ، ماہِ رمضان چھُ یِوان 29۔ صحیح۔ کیٛاہ؟ 29۔ اکثر چھُ آمُت وٕچھنہٕ، ماہِ رمضان چھُ یِوان، تہٕ اگر اوترٕکۍ پٲٹھۍ مولوی صاحبان مارکیٹس منٛز ؤتھۍ، بغیر ٹیکنالوجی، بغیر تحقیق، تیٚلہِ چھُ خطرٕ 25مہِ پٮ۪ٹھَے وۄنۍ۔ صحیح۔ وۄنۍ کُس تاوَن ژھٕنن یِمن عام لُکن کیٛاہ کرنہٕ، کۄس أدرٕ کھل کرنہٕ؟ صحیح۔ مےٚ کٔرۍزیو معاف، بہٕ چھُس نہٕ یِمن کتھن پننِس ذہنس منٛز جایی دِوان، لیکن حالات چھِ کُنہِ کُنہِ وِزِ انسانس مجبوٗر کران ٲس مُژراونہٕ خٲطرٕ۔ شیخ العالم رحمت اللہ علیہ فرماوان، دپان، ماہِ رمضان چھُ اکثر بیشتر کیٛاہ یِوان؟ تۄہہِ چھو پتہ کیٛازِ؟ دپان، یہِ چھُ آسان خۄدایس منٛگان، پروردگارا، بہٕ گٔیاس مہمان بٔنِتھ، بہٕ گٔیاس پوٚژھ بٔنِتھ، مگر چانٮ۪ن بندن تٔج نہٕ پٔژھِس قدرٕے کرٕنۍ، مےٚ ترٛاو اکھ دۄہ برونٛٹھٕے یَلہٕ۔ اللہ۔ کیٛازِ؟ أسۍ چھِ وٕچھان اوترٕ شہرِ سری نگرس اندر، جایہِ ہُنٛد ناو ہٮ۪مہٕ نہٕ بہٕ کینٛہہ، پتہٕ چھِ کینٛہہ لُکھ کران گرٛاو، ہے، امہِ سۭتۍ گوٚو سون علاقہٕ بدنام۔ یہِ چھَنہٕ علاقٕچ بدنٲمی آسان۔ شہرِ سری نگرس منٛز وُچھ اَسہِ اوترٕ مسلم نوجوان شراب چٮ۪تھ پیوٚمُت۔ استغفر اللہ۔ منٛگہِ نا ماہِ رمضان خۄدایس، مےٚ ترٛاو 29مہِ یَلہٕ؟ استغفر اللہ۔ أسۍ چھِ وٕچھان، شہرِ سری نگرس منٛز آو اوترٕ اکھ سکینڈل رٹنہٕ، یتھ منٛز شادی شدہ خاتوٗن تہٕ شادی شدہ مرد ٲسۍ ببانگہِ دۄہل ناجٲیز کران۔ منٛگہِ نا ماہِ رمضان خۄدایس، مےٚ ترٛاو 29مہِ یَلہٕ؟ أسۍ چھِ وٕچھان ییٚتہِ سٲنِس خطۂ کشمیٖرس اندر ماہِ رمضانس اندر نیٚچو آسہِ ماجہِ قتل کرنہٕ خٲطرٕ میدانس منٛز ووٚتھمُت۔ ماہِ رمضان منگہِ نا خدایا مےٚ ترٛاو 29مہِ یَلہٕ۔ أسۍ چھِ وٕچھان ییٚتہِ کٔشیٖرِ اندر اکھ مول پننہِ کورِ زمانۂ جٲہلیتٕچ باش کٔرِتھ تختے کی دار کھالہِ۔ ماہِ رمضان ونہِ نا خدایا مےٚ ترٛاو 29مہِ یَلہٕ۔ ییٚتہِ شراب آسہِ عام، ییٚتہِ زار آسہِ عام، ییٚتہِ منشیات آسہِ عام، ییٚتہِ ڈرگس آسہِ عام، ییٚتہِ رُشوت آسہِ عام، ییٚتہِ سوٗد آسہِ عام، ییٚتہِ چشمو سۭتۍ غلط، ییٚتہِ زبٲنۍ غلط، ییٚتہِ کنو سۭتۍ بوزُن غلط، ییٚتہِ اتھو سۭتۍ کرُن غلط، ییٚتہِ دٮ۪ماغس منٛز غلط خیال، ییٚتہِ دِلس منٛز غلط خیال، ییٚتہِ قدم آسن غلطس کُن پکان۔ ژٕ وَن ماہِ رمضان ونہِ نا خدایس پروردگارا بہٕ گٔیاس پوٚژھ بٔنِتھ، مےٚ ترٛاو 29مہِ یَلہٕ۔ کتھ کٔرِو سا۔ صحیح۔ ییٚتہِ نہٕ بُرٲیَن آسہِ تھکھٕے گژھان، مُسلمان آسہِ ہوٹلہٕ وول، مجھے معاف کرنا، تجیٖر آسن گوٚنٛڈمُت ہوٹلس نیٚبرِ، أنٛدرٕ کنہِ آسن نوجوان دۄہس کھٮ۪وان تہٕ چٮ۪وان أرۍ تہٕ دٔرۍ۔ صحیح۔ مےٚ وَن ماہِ رمضان وَدِ نا؟ بے شک۔ ہے کتھ کٔرِو سا، ماہِ رمضان ژھٹہِ نا باکھ؟ بے شک۔ اہن ماجہِ زن نیرِ، مٲلِس زن نیرِ نیٚچو کوٗر نافرمان۔ أمِس مٲلِس ماجہِ چھُنہ کمبر پھٹان، ہارٹ اٹیک گژھان، یِم چھِنہ اَڑٕ ژٔٹۍ گژھان، دپان ہے اسہِ ویاو بیول مگر اتھ کھٔژ سۄے، اتھ کھٔژ بنگہِ، اتھ کھٔتۍ کٔنٛڈۍ۔ أمِس مٲلِس ماجہِ چھُنہ یہِ دُکھ سنان، أمِس چھُنہ کمبر پھٹان۔ ماہِ رمضانس سنہِ نا یہِ دُکھ؟ ماہِ رمضان کرِ نا زارٕ پار خدایا 30 نہٕ، مےٚ ترٛاو 29مِس پٮ۪ٹھٕے یَلہٕ۔ شیخ العالم رحمتہ اللہ علیہ فرماوان، یہِ چھُ آسان خدایس ونان پروردگارا مےٚ ترٛاو 29مہِ یَلہٕ، اورٕ چھِنہٕ پٔژھِس قدرٕے کران۔ اللہ اکبر کبیرا۔ فرموکھ آیو شہر المبارک وانی خریدارن سودا ہے۔ یہِ گوٚو یی، یہِ مےٚ یہِ حدیث مبارک تۄہہِ پوٚروٕ، یہِ گوٚو یی۔ مگر کینٛژو زیٖنۍ خٔرمن، کینٛژن دٲنی، أسۍ نو زٲنِن لیاقت۔ تُہۍ چھِو زمیٖندار پیش، تۄہہِ ییٖوٕ جلدی جلدی میٲنۍ کتھ سمجھ۔ بے شک۔ اکھ مثال دِمہٕ بہٕ تُہنٛدِس خدمتس اندر، ییٚلہِ پگاہ زمیٖندار چھُ دانہِ وٹان، ییٚلہِ پگاہ زمیٖندار چھُ ہردس منٛز دانہِ وٹان، پتہٕ چھُ یہِ بناوان دانٮ۪س گۄنۍ۔ اتھ چھِ کُنہِ جایہِ ونان دان گۄنۍ تہٕ کُنہِ جایہِ چھِس ونان دان گوٚن۔ پتہٕ ییٚلہِ یہِ زٔمیٖنہِ ترٛکھ، زٔمیٖنس ژور ترٛکھ یا زٔمیٖنس شےٚ ترٛکھ، ییٚلہِ یہِ دانہِ یِکوَٹہٕ یِمن گۄنٮ۪ن منٛز أسۍ جمع کرو، پتہٕ ییٚلہِ چھۄمبو، تۄہہِ منٛز چھا سُہ ماجہِ ہُنٛد کانٛہہ گوٚبرا، ماجہِ ہُنٛد کانٛہہ سپوٗتا یُس یِم دان پھٔلۍ ہیٚکہِ گٔنٛزرٲوِتھ؟ کتھ کٔرِو۔ علمدار فرمان، یِتھ پٲٹھۍ یہِ دانہِ ژٕ ہیٚککھ نہٕ شُمار کٔرِتھ کینٛہہ، تِتھے پٲٹھۍ چھِ کینٛہہ خۄداے سٕنٛدۍ بندٕ ماہِ رمضانس منٛز تیٖژاہ نیکی ہٮ۪کان کمٲیِتھ، یِمن نہٕ شُمارٕے ہٮ۪ککھ کٔرِتھ۔ تِم ہٮ۪کن نہٕ چٲنِس میٲنِس شُمارس منٛز یِتھ کینٛہہ۔ اوے موٗجوٗب کوٚر کنز العمال کِس حدیثس اندر نبی کریم صلی اللہ علیہ وآلہ وسلمو بیان، کیُتھ برکرم چھُ از یِوان رب العالمین۔ نبی کریم صلی اللہ علیہ وآلہ وسلمو فرمو، ہُمہِ حدیث مبارکٕکۍ پٲٹھۍ فرموکھ، ییٚلہِ ماہِ رمضان چھُ تشریف انان، ییٚلہِ آمد آمد چھُ ژۄپٲرۍ آسان، ییٚلہِ ویلکم ویلکمٕچ آواز چھُ ژۄپٲرۍ آسان، ییٚلہِ اہلاً و سہلاً مرحبا چھِ سٲری کران ماہِ رمضانس، اللہ تعالیٰ چھُ پننٮ۪ن بندن پٮ۪ٹھ اکھ رحمتٕچ نظر تراوان۔ یِم یِم اتھ رحمت چہِ نظرِ منٛز چھِ یِوان، تِم چھِ آزاد گژھان از عذابِ ذاتِ پاکہِ حضرتِ اللہ۔ سبحان اللہ۔ امہِ پتہٕ کوٚر نبی کریم صلی اللہ علیہ وآلہ وسلمو بیان، فرمو، فرمووُکھ، ماہِ رمضانس چھُ یہِ بجر، ماہِ رمضانس چھُ یہِ وقار، ماہِ رمضانس چھُ یہِ شوٗب، ماہِ رمضانٕکۍ چھِ یِم انوارات، ماہِ رمضانٕکۍ چھِ یِم برکات۔ فرمووُکھ، پرٛٮ۪تھ دۄہ چھُ 10 لچھن لُکن اللہ تعالیٰ جہنم کہِ عذاب نِش آزٲدی عطا کران۔ کٔژن لچھن؟ 10 لچھن۔ 10 لچھن۔ وۄنۍ کٔرِو انداز، یہِ گوٚو فی دۄہ۔ ہر دۄہ چھُ اللہ تعالیٰ ماہِ رمضان کہِ برکت، ماہِ رمضان کہِ لولہٕ، ماہِ رمضان کہِ صدقہٕ، ماہِ رمضان کہِ وسیلہٕ 10 لچھن لُکن آزٲدی دِوان از نارِ جہنم۔ پتہٕ اگر یِہوٚے سلسلہٕ وۄنۍ روٗد برابر 30 دۄہن، کر تہٕ 10 لچھ ضربہِ 30، یِم گٔے 3 کرور لُکھ۔ کٔژ؟ یعنی ماہِ رمضانس منٛز چھُ اللہ تعالیٰ 3 کرورن لُکن آزاد کران از نارِ جہنم۔ وُچھ، حدیثس منٛز فرموو، پتہٕ ییٚلہِ ماہِ رمضانُک ٲخری شب چھُ یِوان، ماہِ رمضانُک ٲخری شب چھُ یِوان، تُہۍ تملیٖزیو نہٕ کینٛہہ۔ ماہِ رمضان چھُ گۄڈٕنِچ برٛٮ۪سوارِ تہٕ جمعہٕچ باش کٔرۍزیوس نہٕ کینٛہہ۔ یدوے ترٛہوے دۄہ تہِ پٮ۪ن برٕنۍ، خۄدایس منٛگو۔ یہِ گوٚژھ برابر 30 دۄہ ہٮ۪تھ تشریف انُن۔ اسہِ گٔژھۍ 30 دۄہ نصیٖبس آسٕنۍ۔ جلد بٲزی ہیٚزیو نہٕ کٲم کینٛہہ، کیازِ یہِ چھُ مسلہٕ وۄنۍ حُکامن ہٕنٛدِ اتھٕ منٛز درٛامُت۔ یہِ چھُ وۄنۍ مسلہٕ کٲرۍ گرن ہٕنٛدِ اتھٕ منٛز درٛامُت۔ اتھ تہِ گٔے وۄنۍ پارٹی بٲزی۔ مجھے معاف کرنا، ییٚتٮ۪ن چھُ علماء کرام تشریف تھٲوِتھ۔ وۄنۍ کرِ پرٛٮ۪تھ کانٛہہ مولوی صٲب پننٮ۪ن پننٮ۪ن چاہن والٮ۪ن پانے ژٔنٛدٕر کھسنُک تہِ اعلان تہٕ عیٖد کرنُک تہِ اعلان۔ وقت آ رہا ہے۔ بے شک۔ یتھ بنہِ وۄنۍ تی، یہِ اسہِ باقیس وُچھ ہے، ہور گژھِ کھا، یور گژھِ کھا، ہُہ کرٕ ہا نا کامیاب، یہِ کرٕ ہا نا کامیاب۔ اشاروں اشاروں میں میری بات کو سمجھنا۔ برابر گژھِ یتھ تی، ہر کانٛہہ تحریک آسہِ وۄنۍ پننٮ۪ن فالوورن ونان، فلٲنۍ دۄہ چھُو روزدر روزُن، فلٲنۍ دۄہ چھُو عیٖد کرٕنۍ۔ کیونکہ یہاں اب اسلافوں کی تاریخ کو ملیا میٹ کر دیا جاتا ہے۔ یہِ کینٛژھا 750 ؤری اسہِ پننیو اسلافو دیُتمُت اوس، آج اس تاریخ سے منہ موڑ لیا جاتا ہے۔ یہِ اسہِ پننیو بزرگو دیُتمُت اوس، آج اس تاریخ کو نعوذ باللہ بھول دیا جاتا ہے۔ لہذا تُہۍ کٔرۍزیو کٲم، لباس أنۍزیو نوٚو، کھٮ۪ن چٮ۪نُک سامان أنۍزیو نوٚو، رہن سہن بنٲیزیو نوٚو، اُٹھک بیٹھک بنٲیزیو نوٚو، مکان بنٲیزیو نٔے، نٔے نٔے ویرائٹی أنۍزیو پننہِ استعمال خٲطرٕ، مگر دین کو نیا مت لاؤ، دین پرانا ہے، دین نیا نہیں چلتا ہے۔ لباس نیا چلے گا، ہمارا اٹھنا بیٹھنا الگ چلے گا، مکان تعمیرات یِم ہیٚکن الگ چٔلِتھ، یِم ہیٚکن نٔے بٔنِتھ، گاڑِ ہیٚکن نَیہِ بٔنِتھ، مگر دیٖن گژھِ رٹُن پننٮ۪نٕے اسلافن ہُنٛد۔ صحیح۔ کٕہٕنۍ ہیٚکہِ نہٕ نہ تۄہہِ منٛز تہٕ نہ سوشل میڈیاہس پٮ۪ٹھ میانٮ۪ن کتھن ادروایز نِتھ۔ مےٚ کوٚر تۄہہِ عرض، صبرس ہیٚزیو کٲم۔ یدوے 29 دۄہ بجایہِ ترٛہوے تہِ پیٚنۍ برٕنۍ، تیٚلہِ گژھِ شُکُر کرُن کہِ أسۍ چھِ ماہِ رمضانن یِہُس زٲنۍمٕتۍ قدردان۔ کیازِ نتہٕ چھُ یہِ یِوان 29۔ تیٚلہِ چھُ ماہِ رمضانس فِکرِ توٚرمُت، نہ، اورٕ چھِ قدردان لُکھ۔ جلد بٲزی ہیٚزیو نہٕ کٲم۔ بہٕ چھُس عرض کران عزیزو، بزرگو، دوستو، ییٚلہِ ماہِ رمضانٕچ 29 راتھ چھِ یِوان، اللہ تعالیٰ چھُ اتھ تعدادس ڈبل کران۔ سبحان اللہ۔ یعنی اوتان گٔے 3 کرور، وۄنۍ چھُ ماہِ رمضان کِس ٲخرس پٮ۪ٹھ اللہ تعالیٰ اتھ تعدادس ڈبل کران۔ یِم کٔژ گٔے؟ 6 کرور لُکھ چھِ یِوان ماہِ رمضانس منٛز آزاد کرنہٕ از نارِ جہنم۔ سبحان اللہ۔ خدایا، آسو نا أسۍ تہِ تِموٕے منٛز۔ آمین۔ چٲنۍ رحمت چھِ وسیع، چٲنۍ مغفرت چھِ وسیع، چٲنۍ انعامات چھِ وسیع۔ أسۍ بندٕ چھِ گۄناہ گار۔ یتھ عیدگاہس اندر، یتھ رٕژ تہٕ بابرکت کانفرنس اندر اتھٕ دٲرۍ دٲرۍ منگان، پروردگارا، سانہِ گردنۍ تہِ کر آزاد۔ آمین۔ سانٮ۪ن آبا اجدادن ہٕنٛز گردنۍ آزاد۔ آمین۔ یِم پرُس ٲسۍ، یِہُس چھِ قبرن منٛز، تِہنٛز گردنۍ آزاد۔ یِم آدم تا ای وقت تامتھ چھِ مومن دنیا منٛز درامٕتۍ، پروردگارا، سارنٕے ہٕنٛز گردنۍ آزاد۔ آمین۔ سانہِ گردنۍ تہِ آزاد۔ آمین۔ پروردگارا، آزاد کر از نارِ جہنم۔ آمین۔ امہِ پتہٕ وۄنۍ ییٚلہِ پگاہ کیُتھ آسہِ پتہٕ عیٖد، کیٛاہ آسہِ؟ عیٖد۔ ہیوٚت نا وۄنۍ ماہِ رمضانن رۄخصت، درٛاو وۄنۍ ماہِ رمضان۔ ییٚلہِ وۄنۍ عیٖد ہُنٛد صبح، عیٖد ہٕنٛز راتھ چھِ وۄنۍ واتان، پگاہ کیُتھ چھُ وۄنۍ، کالہٕ چھُ گژھان اعلان، ہے، شوالُک ژٔنٛدٕر درٛاو، پگاہ یی مناونہٕ عیٖد۔ امہِ دۄہ چھُ اللہ تعالیٰ ونان پننٮ۪ن ملکن، اے میانیو ملکو، مےٚ ؤنۍتو، موزوٗرا اوس موزوٗرۍ کران۔ بے شک۔ بدل کیٛاہ شوٗبٮ۪س؟ پروردگارا، دُنیاہُک دستوٗر چھُ روٗدمُت چانہِ قۄدرت مُطابق اُجرت، بیٚیہِ کیٛاہ؟ صُبحس گژھِ موزوٗر موزوٗرۍ کرنہِ، شامن چھُس آسان توقع مےٚ دی مٲلِک رۄپیس 500، رۄپیس 700، رۄپیس 800۔ بہٕ چھُس اتھ پٮ۪ٹھ پنُن پان تہٕ پنُن عیال پکناوان۔ یہِ چھُس آسان توقع۔ میانیو ملکو، گواہ روٗزیو، میٲنۍ بندٕ تہِ ٲسۍ نا میٲنِس نبی سٕنٛدۍ اُمتی رٮ۪تس کران موزوٗرۍ مشقت، تِمو دِتِم نا فاقہٕ۔ بے شک۔ تِم ٲسۍ نا آز پنُن پان گۄناہو نِش بچاوان، پنُن اوٚنٛد پوٚک گۄناہو نِش بچاوان۔ آز گٔے تِمن سارنٕے موزوٗرۍ، تُہۍ روٗزیو گواہ، میں نے ان کو بخش دیا ہے۔ سبحان اللہ۔